أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. اسہِ برونٛہہ کَنہِ چھِ کِتاب عربی زبان کے 10 سبق، تہٕ اتھ اندر چھِ اسہِ آز انشاء اللہ تعالیٰ بیٛاکھ اکھ سبق پرُن، ترٛیٚیِم سبق۔ یہِ چھُ قریباً پیج نمبر 13 پٮ۪ٹھ۔ درٛاوا؟ شاباش۔ پتھ کُن یِم اسہِ زٕ سبق پٔرۍ، تتھ منٛز پوٚر اسہِ گۄڈٕنِکِس سبقس منٛز مبتدا تہٕ خبر۔ گوٚو نا کلیئر؟ سارنٕے چھا کلیئر؟ یِم اسہِ نٔے چھِ نا پکان برونٛہہ برونٛہہ، کیازِ تِمن خٲطرٕ چھُ ضروٗری۔ دوٚیِم سبق پوٚر اسہِ مضاف، مضاف الیہ، تتھ تہِ کوٚر اسہِ پنُن بیک گراؤنڈ بیان، یہِ کِتھ پٲٹھۍ بنیو وغیرہ۔ آز چھُ انشاء اللہ تعالیٰ اسہِ ڈائریکٹ دٲخل گژھُن وۄنۍ فعلس منٛز۔ آز چھُ اسہِ فعل پرُن۔ شاباش۔ مفرد کی کتنی ٹائپس ہیں؟ مفردس کٔژ قسم چھِ؟ ییٚلہِ حض أسۍ بُنیاد پٮ۪ٹھ پرنٲے، لفظس چھِ زٕ قسم، یا کلمس چھِ زٕ قسم، مفرد تہٕ مرکب۔ مفردس کٔژ ٹائپ چھِ؟ کیٛاہ کیٛاہ؟ اسم، فعل، حرف۔ یِمن چھِ أسۍ ونان پارٹس آف سپیچ۔ عربی زبانہِ اندر پارٹس آف سپیچ کٔژ چھِ؟ شاباش، کیٛاہ کیٛاہ؟ اسم، فعل تہٕ حرف۔ ٹھیٖک چھا؟ فی الحال آو تۄہہِ تھوڑا بہت اسمُک تعارف دِنہٕ۔ وۄنۍ چھِ اَسہِ پَنٕنۍ دوٚیِم قسم، سُہ گوٚو فعل۔ وۄنۍ کیٛاہ چھُ پَرُن اَسہِ آز؟ الفعل۔ اَتھ چھِ أسۍ انگریزی زبانہِ منٛز وَنان ورب۔ کیٛاہ گوٚو ورب؟ ڈِفاین کٔرِو۔ Which shows some action. مختلف تعریفات چھِ، یعنی یُس اَسہِ کانٛہہ ایکشن بتلایہِ۔ فی الحال لیکھناو بہٕ تۄہہِ اَتہِ آسان تعریف اکھ۔ فعل کیٛاہ گوٚو؟ فعل مطلب گوٚو وہ لفظ یا وہ کلمہ، وہ کلمہ یا وہ لفظ جو کسی کام کے کرنے یا ہونے کو بتلائے، مگر زمانے کی قید کے ساتھ۔ کیٛاہ وَنان؟ یہِ ہسا چھُ سُہ لفظ آسان، یہِ ہسا چھُ سُہ کلمہٕ آسان، یُس اَسہِ کسی کام کے کرنے یا ہونے، کام کے کرنے یا ہونے کو بتلائے، مگر کیسے؟ زمانے کی قید کے ساتھ۔ مطلب گوٚو، اتھ منٛز چھِ یِوان اَسہِ زمان لبنہٕ۔ کٔژ زمان چھِ اَسہِ؟ ترٛےٚ زمان۔ کیٛاہ کیٛاہ زمان چھِ اَسہِ؟ ماضٍ، عربی پٲٹھۍ گوٚو ماضٍ، دوٚیِم چھِ اَسہِ مضارعٌ۔ یِمے زٕ چھِ فی الحال۔ یَتھ منٛز چھِ اَسہِ زٕ زمان پتہٕ نیران، أکِس چھِ أسۍ وَنان حال، بیٚکِس چھِ وَنان مستقبل۔ مستقبل۔ عربیَس منٛز چھِ یِتھَے کٔنۍ أسۍ کران۔ البتہ ہُتھ کٔنۍ لیکھِو تُہۍ، اگر اردو پٲٹھۍ لیکھِو تُہۍ، تیٚلہِ لیکھِو تُہۍ ماضی، حال، مستقبل، الگ الگ۔ انگریزی پٲٹھۍ لیکھِو پاسٹ، پریزنٹ، فیوچر۔ ٹھیٖک چھا؟ Past, present, future. کٔژ زمان چھِ اَسہِ آسان؟ ترٛےٚ زمان۔ شاباش، کیٛاہ گوٚو فعل؟ کیٛاہ گوٚو فعل؟ کٲشِر پٲٹھۍ سمجھٲیِو۔ سُہ لفظ حض یُس کُنہِ چیٖزُک کرنُک یا کُنہِ کامہِ ہُنٛد کرنُک یا گژھنُک اَسہِ بتلایہِ زمانے کی قید کے ساتھ۔ کلیئر؟ کلیئر گوٚو؟ پٔکِو تُہۍ وۄنۍ برونٛہہ کُن۔ اَمہِ پتہٕ یُس تۄہہِ تھاوُن چھُ فعلس متعلق کینٛہہ اہم معلوٗمات یاد، یُس اَسہِ عربی زبانہِ اندر فعل آسان چھِ، اَمِچ فارم کیٛاہ چھِ اَسہِ، سٹینڈرڈ فارم، یہِ کِتھ کٔنۍ چھِ بنان، کٔژَن حرفن ہُنٛد چھِ آسان، کم سے کم، زیادہ سے زیادہ۔ ٹھیٖک چھا؟ یُس فعل آسان چھُ اَسہِ، کم سے کم آسہِ یہِ ترٛٮ۪ن حرفن ہُنٛد، فا، عین تہٕ لام۔ کم سے کم آسہِ اَتھ تھری لیٹرڈ، ترٛےٚ حرفی۔ کٔژ؟ ترٛےٚ حرفی۔ اَمہِ کھۄتہٕ کم ہیٚکہِ نہٕ ورب ٲسِتھ عربی زبانہِ منٛز کینٛہہ۔ کٔژ حرف ہیٚکن کم سے کم ٲسِتھ؟ ترٛےٚ لیٹر۔ اور زیادہ سے زیادہ شےٚ، 3 سے لے کر 6 تک۔ لیوٚکھمو مےٚ اردو پٲٹھۍ۔ 3 ٹو، گوٚو کٔژ حرف آسن کم سے کم فعلس منٛز؟ ترٛےٚ۔ زیادہ سے زیادہ کٔژ آسن؟ یتھ منٛز کٔژ چھِ؟ ترٛےٚ۔ فا، عین، لام۔ یہِ حض چھِ امِچ فارم۔ سٹینڈرڈ فارم کیٛاہ چھِ؟ فا، عین، لام۔ یہِ تھٲیزیو تُہۍ یاد۔ أتھی پٮ۪ٹھ مٲنِو تُہۍ چھِ میزان، یہِ چھِ ترٛکر۔ ییٚتھی پٮ۪ٹھ چھِ أسۍ تولان پتہٕ سٲری۔ یِم تہِ ؤرٕب یِن نہ اَسہِ، تِم تولوکھ أسۍ یِمنٕے ترٛٮ۪ن لیٹرن پٮ۪ٹھ۔ فا، عین، لام۔ فا، عین، لام۔ ٹھیٖک چھا؟ کلیئر؟ کلیئر گوٚو؟ امہِ پتہٕ چوٗنٛکہِ زمانہ کہِ اعتبار فعلس کٔژ قٕسم چھِ؟ گۄڈٕ وَنہٕ بہٕ بیٛاکھ چیٖز تۄہہِ۔ یُس یتھ جایہِ یی نا یتھ جایہِ، فا کی جگہ پر، یُس تہِ حرف، یُس تہِ لیٹر امہِ سیوٚد یی، تتھ تھٲیزیو تُہۍ ناو یاد، فا کلمہ۔ یُس یتھ جایہِ یی نا عین جایہِ، تتھ چھِ ونان عین کلمہ۔ یُس یتھ جایہِ یی نا لام جایہِ، تتھ چھِ ونان لام کلمہ۔ بہٕ دِمہٕ تۄہہِ ایگزامپل۔ اسہِ نِش چھُ فعل اکھ، جیم، لام تہٕ سین۔ اتھ ترٛاوٕ بہٕ زبر زیر تہٕ یتھ ترٛاوٕ بہٕ ج، ل، س۔ یہِ چھا فعل؟ یہِ کتھ پٮ۪ٹھ چھُ؟ کتھ پیٹرنس پٮ۪ٹھ چھُ یہِ؟ فا، عین، لام۔ چھُنہ برابر؟ اچھا، جیم کس کی جگہ پر آیا ہے؟ فا کی جگہ پر۔ اتھ کیٛاہ دِمو ناو؟ جیم کلمہ؟ نہ، نہ۔ ناو چھُ تۄہہِ أمۍ سُنٛد تھاوُن اتھ یاد۔ فا کلمہ۔ لامس کیٛاہ دِیِو تُہۍ ناو؟ عین کلمہ۔ سینس کیٛاہ دِیِو تُہۍ لام؟ یِتھے کٔنۍ دِمو أسۍ بیٛاکھ ایگزامپل تۄہہِ۔ جیسے خرج، خرج۔ ؤنۍ تو، خا کس کی جگہ پر آیا ہے؟ فا کی جگہ پر۔ اتھ کیٛاہ ؤنِو تیٚلہِ تُہۍ؟ فا کلمہ۔ یتھ کیٛاہ ؤنِو تُہۍ؟ عین کلمہ۔ یتھ کیٛاہ ؤنِو تُہۍ؟ لام۔ یہِ تھٲیزیو تُہۍ یاد۔ گوٚو، اسہِ یُس چھُنہ مطلب ترٛکر، سُہ چھِ یہِ۔ یہِ تھٲیزیو تُہۍ یاد۔ یہِ چھُ سٹینڈرڈ فارم امیُک، یتھ پٮ۪ٹھ أسۍ فعل بناوان چھِ۔ ٹھیٖک چھا؟ کانٛہہ تہِ فعل آسیو تۄہہِ وٕچھُن، سُہ بنہِ ییٚتھی پٮ۪ٹھ۔ فا، عین، لام۔ فعل، جلس۔ فعل، خرج۔ فعل، یِم برونٛہہ کُن أسۍ پرو۔ کلیئر یوٗتاہ؟ پٔکِو تُہۍ وۄنۍ برونٛہہ کُن۔ یوٗتاہ گوٚو سارنٕے کلیئر؟ امہِ پتہٕ چھِ زمان کہِ اعتبار فعلس کٔژ قٕسم؟ کٔژ قٕسم چھِ فعلس؟ کیٛاہ کیٛاہ؟ ماضی، حال تہٕ مستقبل۔ ماضی، حال تہٕ أسۍ کُس تُلون گۄڈٕ؟ اَسہِ چھِ وَنان صاحبِ کِتاب ماضی پٔرِو۔ گوٚو أسۍ پَرو الفعل الماضی۔ الفعل، مگر سۭتی تھٲیزیو ٹیگ یاد اَتھ۔ اَکھ ٹیگ لگاوو أسۍ اَتھ۔ الثلاثی۔ الثلاثی مطلب گوٚو تین حرفی، تین حرفی، تھری لیٹرڈ۔ کیازِ فعل کٔژن حرفن ہُنٛد چھُ آسان کم سے کم؟ گوٚو اَسہِ چھُ سُہ ہیوٗ فعلِ ماضی پَرُن، سُہ ہیوٗ پاسٹ ٹینس پَرُن، یُس کم سے کم کٔژن حرفن ہُنٛد آسہِ؟ ترٛٮ۪ن حرفن ہُنٛد آسہِ۔ کلیئر چھا یوٗتاہ سارنٕے؟ وۄنۍ چھِ اَسہِ یَتھ جایہِ مثال دِمہٕ بہٕ تۄہہِ گۄڈٕ فعلِ ماضیٕچ، جیسے جیم، لام تہٕ سین۔ ج، ل، س۔ ٹھیٖک چھا؟ یہِ گوٚو اَسہِ فعلِ ماضی۔ جلس۔ اَمیُک ییٚلہِ أسۍ ترجمہٕ کران چھِ، ترجمہٕ کیٛاہ نیرِ؟ وہ ایک آدمی بیٹھا۔ وہ ایک آدمی کہاں بیٹھا؟ کہاں بیٹھا؟ مطلب کب بیٹھا؟ کب بیٹھا؟ پریزنٹ میں، فیوچر میں، پاسٹ میں؟ بیٹھا۔ سُہ کیٛاہ گوٚو؟ گوٚو نا پاسٹ، یہِ چھُ پتھ کُن بیوٗٹھمُت۔ اتھ کرٕ بہٕ ترجمہٕ گۄڈٕ تۄہہِ۔ وہ بیٹھا، سُہ ہسا بیوٗٹھ۔ یہِ گوٚو حال کِنہٕ یہِ چھُ ماضی؟ یہِ چھُنا پتھ کُن بیوٗٹھمُت۔ وہ بیٹھا۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ نِمو أسۍ بیٛاکھ اکھ فعل، خرج۔ خرج۔ وہ نکلا۔ وہ نکلا۔ کب نکلا؟ کس زمانے میں نکلا؟ پاسٹ ٹینس میں۔ قتل، اس نے قتل کیا۔ اس نے قتل کیا۔ کب کیا؟ کس زمانے میں کیا؟ ماضی زمانے میں کیا۔ گوٚو نا کلیئر؟ گوٚو یہِ، یعنی یہِ فعل چھُ آسان اَسہِ، یَتھ چھِ أسۍ وَنان فعلِ ماضی۔ گوٚو فعلِ ماضی اگر تُہۍ پرزناوُن چھُو، سُہ آسہِ یِتھ پٲٹھۍ۔ جیم زبر جا، لام زبر لا، سین زبر سا، خا زبر کھا، را زبر را، یِتھَے پٲٹھۍ اَسہِ فی الحال۔ فی الحال چھُس وَنان بہٕ یِتھَے پٲٹھۍ۔ پَتہٕ ییٚلہِ أسۍ بیٚکِس فعلَس کُن دٲخٕل گژھو، یعنی پریزنٹ، فیوچر، تَتہِ آسہِ نہٕ یِژھ شکل، تَتہِ آسہِ بیٚیہِ کانٛہہ شکل۔ ماضی کیُتھ چھُ آسان؟ ییٚمہِ قٕسمُک۔ ٹھیٖک؟ تۄہہِ آسیو پوٚرمُت اور بچپن پٮ۪ٹھ ٲسۍ أسۍ پران گردان، گردان آسیو تۄہہِ ناو بوٗزمُت۔ بوٗزمُت چھُو حض؟ کٔمۍ کٔمۍ چھُ بوٗزمُت؟ یِم تھوڑا سکوٗلن منٛز، یِم پرائیویٹ سکوٗلن منٛز اوس برونٛٹھ اَمیُک تھوڑا تعارُف، گردان وغیرہ۔ کٔمۍ کٔمۍ چھُ گردان بوٗزمُت؟ تۄہہِ چھُو بوٗزمُت؟ بیٚیہِ تۄہہِ؟ تۄہہِ چھُو بوٗزمُت ساروِیو؟ تۄہہِ تہِ چھُ پوٚرمُت، تۄہہِ چھُ پوٚرمُت سکوٗلس منٛز۔ شاباش تۄہہِ۔ اتھ چھِ أسۍ انگریزی پٲٹھۍ ونان فارمیشن۔ مثال، أسۍ چھِنہ فی الحال تتہِ بناوان تِم V1، V2، V3، V4۔ تُہۍ دِیِو ایگزامپل کانٛہہ۔ بیٚیہِ کانٛہہ مثال یُس تھوڑا آسان پہنس آسہِ؟ یُس تھوڑا رلوٕنۍ آسہِ۔ جیسے گُڈ، بیٹر، بیسٹ چھِنہ بناوان یِتھَے کٔنۍ۔ بیٚیہِ؟ آ، ییٚتہِ تہِ چھُ تَمے قٕسمُک، مگر سُہ چھُ تھوڑا، ییٚتہِ چھُ تھوڑا زیادَے پَہنَس واسٹ۔ کیٛازِ ییٚتہِ چھِ اَسہِ پٮ۪وان بَناوٕنۍ ترٛٮ۪ن پٔرسَنَن الگ الگ۔ پٔرسَنٕز چھُوا تۄہہِ کلیئر؟ مثال کے طور پر اَکھ گوٚو غائب، بیٛاکھ گوٚو سیکنڈ پٔرسَن، بیٛاکھ گوٚو فرسٹ پٔرسَن۔ ٹھیٖک چھا؟ تَمہِ اعتبار چھُ پٮ۪وان اَسہِ الگ الگ بَناوُن ییٚتہِ۔ گۄڈٕنٮ۪تھ چھُ تۄہہِ سَمجھُن تھٲرڈ پٔرسَن کیٛاہ گوٚو۔ کیٛاہ حض گوٚو؟ تھٲرڈ پٔرسَن کیٛاہ گوٚو؟ تھٲرڈ پٔرسَن، ییٚمِس چھِ أسۍ وَنان عربی زبانہِ اندر غائب۔ تھٲرڈ پٔرسَن مطلب گوٚو سپیکنگ اباؤٹ، ییٚمہِ سٕنٛدِس بارس منٛز ژٕ کَتھ چھُکھ کران۔ سُہ چھا مطلب یہِ آسہِ نہٕ مجلس منٛز بِہِتھ کینٛہہ؟ مجلس منٛز آسہِ سُہ۔ مطلب گوٚو تُہۍ ٲسِو تٔمۍ سٕنٛدِس بارس منٛز کلام کران، تٔمِس چھِ أسۍ وَنان تھٲرڈ پٔرسَن۔ اَتھ منٛز یی اَسہِ مذکر تہِ، اَتھ منٛز یی اَسہِ، جیسے اَسہِ ووٚن وہ گیا، وہ بیٹھا، أسۍ کٔمۍ سٕنٛدِس بارس منٛز کَتھ کران یہِ؟ تھٲرڈ پٔرسَن۔ ٹھیٖک۔ دوٚیِم پٔرسَن چھِ آسان اَسہِ، تٔمِس چھِ أسۍ وَنان، شاباش، کیٛاہ چھِ وَنان؟ Second person. Second person کیٛاہ گوٚو؟ ہاں؟ تٔمِس چھِ أسۍ وَنان مُخاطب۔ مُخاطب کیٛاہ گوٚو؟ سپیکنگ ٹو، سپیکنگ، جیسے تو بیٹھا، تو بیٹھی، تم سب بیٹھے، تم سب عورتیں بیٹھی، یہِ گوٚو سیکنڈ پٔرسَن۔ بیٛاکھ چھِ اَسہِ یِوان، تَتھ چھِ أسۍ وَنان فرسٹ پٔرسَن۔ فرسٹ پٔرسَن کیٛاہ گوٚو؟ ہاں؟ فرسٹ پٔرسَن کیٛاہ گوٚو؟ گوٚو کیٛاہ؟ فرسٹ پٔرسَن گوٚو متکلم، معنی گوٚو سپیکر، یعنی کلام کرنے والا، جیسے آئی، جیسے وی، بہٕ چھُس کلام کران، میں بیٹھا، ہم بیٹھے۔ فرق گٔے ییٖژاہ۔ گوٚو کٔژ پٔرسَن چھِ آسان اَسہِ؟ ترٛےٚ۔ اَمے اعتبار چھِ اَسہِ یہِ فعل، اَمِچ گردان بناوٕنۍ وۄنۍ۔ کینٛہہ چھِ اَسہِ تھاوٕنۍ کٕمَن خٲطرٕ؟ تھٲرڈ پٔرسَنَن خٲطرٕ۔ کینٛہہ بناووکھ أسۍ کٕمَن خٲطرٕ؟ کینٛہہ بناووکھ کٕمَن خٲطرٕ؟ تۄہہِ چھُو سمجھ تران؟ بہٕ چھُسو تۄہہِ کوٗشِش کران آسان الفاظن منٛز سمجھاونٕچ، نتہٕ چھِ یِتھ کٔنۍ أسۍ پرناوان کینٛہہ۔ فی الحال تُلو أسۍ تھٲرڈ پٔرسَن۔ أسۍ گژھو تھٲرڈ پٔرسَنَس کُن گۄڈٕنٮ۪تھ۔ اَتھ منٛز کِتھ کٔنۍ چھِ أسۍ اَنان؟ گۄڈٕنٮ۪تھٕے چھِ اَسہِ اَنُن مُذکرَس خٲطرٕ۔ جیسے أسۍ دِمو یِہوٚے مثال تۄہہِ، جلس۔ جلس۔ یہِ کٔژَن خٲطرٕ چھِ؟ واحد، أکِس خٲطرٕ، بیٚیہِ مُذکر، بیٚیہِ غائب۔ اگر أسۍ دۄن خٲطرٕ آسہِ بناوُن، غور سان بوٗزِو، اگر أسۍ ونو جلس وہ ایک آدمی بیٹھا، اگر أسۍ ونو وہ دو آدمی بیٹھے، تیٚلہِ کِتھ کٔنۍ بناوو؟ یُتھُے تھاوا کِنہٕ چینج کروس کینٛہہ؟ آ، ایڈ گژھِ نا؟ وٕچھِو کیٛاہ گژھِ۔ جیٖم زبر جا، لام، یہِ روزِ برابر پننہِ جایہِ، وۄنۍ گوٚو ایڈ گژھٮ۪س پٔتۍ کِنۍ سا۔ جلسا۔ وۄنۍ کیٛاہ ترجمہٕ گژھِ؟ وۄنۍ چھِ یہِ بنان یتھ جایہِ واحد کی جگہ؟ نہ، سُہ چھُ اردوٗوَس منٛز۔ آ، یہِ چھُ تۄہہِ سمجھُن۔ سُہ چھُ اردوٗوَس منٛز۔ اردوٗوَس منٛز یا انگریزی زبانہِ منٛز چھِ واحد جمع کَمہِ اعتبار؟ اَکہِ کھۄتہٕ زیادٕ چھِ یِوان جمع کنسِڈر کرنہٕ۔ عربیَس منٛز چھُنہٕ یہِ۔ عربیَس منٛز چھُ دۄن خٲطرٕ الگ لفظ گژھان استعمال۔ اَتھ چھِ أسۍ وَنان مثنیٰ۔ کیٛاہ چھِ وَنان؟ أڑۍ چھِس وَنان تثنیہ تہِ، بہرحال مثنیٰ۔ یہِ کٔمِس خٲطرٕ چھِ؟ مذکر۔ تَلہٕ حض کٔرِو ترجمہٕ۔ جلس، أسۍ کرو اشارٕ تہِ بیٚیہِ۔ جلس، اکھ اونٛگٕج یوکُن، دٔچھُن کُن نیٖزیو، ہاں؟ اَمہِ سۭتۍ گژھِو تۄہہِ پریکٹس۔ جلس وہ بیٹھا، کٔرِو، اَتھ چھُنہٕ منٛدچھُن، سٲری کٔرِو۔ جلس وہ بیٹھا، زٕ اونٛگجہِ۔ جلسا، ترجمہٕ، وہ دو بیٹھے۔ کون؟ مرد یا خاتون؟ مذکر۔ وۄنۍ چھُ اَسہِ جمع خٲطرٕ بناوُن، اَتھ گژھِ بیٚیہِ تہِ کینٛہہ چینج۔ وٕچھِو، یہِ بنہِ وۄنۍ جلسوا۔ کیٛاہ بنہِ؟ جلسوا۔ یِم فعلس پنٕنۍ لیٹر چھِ، تِمن منٛز گٔیا چینج؟ تِم چھِنا پننہِ جایہِ؟ وٕچھِو، تِم چھِ جیٖم لام سیٖن، جیٖم لام سیٖن، جیٖم لام سیٖن، البتہ پٔتۍ کِنۍ گوٚو ایڈ۔ چھا ٹھیٖک؟ جلس، وہ ایک آدمی بیٹھا، جلسا، وہ دو آدمی بیٹھے۔ وٕچھ پوٗرٕ اَتھٕے نیُن اَسہِ اوکُن۔ جلسوا، وہ سب بیٹھے۔ اَتھ کیٛاہ لیکھو أسۍ یورٕ؟ جمع مذکر۔ کَمہِ خٲطرٕ؟ غائب۔ غائب معنی ہو تھرڈ پرسن۔ گوٚوا کلیئر یوٗتاہ؟ یہ کس کے لیے تھا؟ مذکر کے لیے۔ وۄنۍ چھُ اَسہِ اَنُن کمن خٲطرٕ؟ مؤنثن خٲطرٕ۔ پٔکِو تُہۍ وۄنۍ مؤنثن کُن۔ تھٲیِو دھیان، یہِ ہنا ژھٕنو ژٔٹِتھ۔ وۄنۍ بناوو أسۍ مؤنث خٲطرٕ۔ وٕچھ حظ، ییٚمِس خٲطرٕ اوس جلس، ہُمِس خٲطرٕ چھِ أسۍ اَنان جل۔ ییٚتہِ گژھِ نا فرق گژھٕنۍ؟ جلست۔ ییٚمِس چھِ سیٖن، ییٚمِس کوٚر اَسہِ تا سکوٗن وول پٔتۍ کِنۍ ایڈ۔ تائے تانیث چھِ أسۍ وَنان اَتھ۔ مؤنث کی تا، اس سے فرق ہوتی ہے ان دونوں میں۔ جلس، وہ ایک آدمی بیٹھا۔ جلست، وۄنۍ گوٚو کھووُر کُن۔ خواتین کُن چھِ أسۍ نِوان کھووُر کُن۔ جلست، وہ ایک عورت بیٹھی۔ ہُمِس کیٛاہ ٲسۍ أسۍ وَنان؟ جلسا، ییٚمِس کیٛاہ وَنو؟ جلستا، جلستا۔ ہُمِس گوٚو جلسا، ییٚمِس گوٚو جلستا۔ وۄنۍ کیٛاہ ترجمہٕ گژھِ؟ وہ دو عورتیں بیٹھی، وہ دو عورتیں بیٹھی۔ ہُمِس ووٚن اَسہِ جلسوا، ییٚمِس وَنو أسۍ جلسن۔ کیٛاہ وَنوس؟ جلسن۔ ییٚمِس واو، ییٚمِس نوٗن۔ ہُمِس کوٚر اَسہِ واو ایڈ، ییٚمِس کوٚر اَسہِ الف ایڈ، ییٚمِس کوٚر اَسہِ تا الف ایڈ۔ فرق چھِ کرٕنۍ یِمن منٛز۔ ٹھیٖک چھا؟ وۄنۍ کرو أسۍ یِمن پریکٹس، مگر بالاشارہ کرو فی الحال یِمن شیٚن أسۍ پریکٹس گۄڈٕ۔ اشارتاً۔ مےٚ کُن وٕچھزیو تُہۍ، پتہٕ چھِ گرِ تۄہہِ یِتھَے کٔنۍ پریکٹس کرٕنۍ۔ پٔکِو۔ جلس۔ اکھ اونٛگٕج۔ جلس۔ جلسا۔ دو۔ پوٗرٕ اَتھ۔ جلسوا۔ پوٗرٕ اَتھ کیٛاہ چھُ مُراد؟ جمع۔ جلست۔ جلستا۔ جلسن۔ گوٚو نا کلیئر؟ وۄنۍ کوکُن گژھو أسۍ؟ وۄنۍ کوکُن گژھو؟ بیٚکِس پرسنس کُن۔ سُہ کیٛاہ چھُ اَسہِ؟ Second person. تَتھ کیٛاہ چھِ أسۍ وَنان؟ مُخاطب۔ تھٲیِو دھیان۔ ییٚتہِ پٮ۪ٹھ گژھِ وۄنۍ چینج۔ ییٚتہِ چھِ أسۍ بَناوان مُذکرَس خٲطرٕ جلست۔ کیٛاہ چھِ بَناوان؟ جلست۔ مطلب کیٛاہ گوٚو؟ تو ایک آدمی بیٹھا۔ مُذکرَس أسۍ وَنان أکِس۔ جلست۔ اَتھ کیٛاہ کوٚر اَسہِ ایڈ؟ تا زبر تا۔ دۄن خٲطرٕ۔ جلستما۔ یَتھ کیٛاہ کوٚر اَسہِ ایڈ؟ تما۔ جلستما۔ تم دو آدمی بیٹھے۔ جمع۔ جلس، یہِ چھا ہورٕ یِوان؟ یورٕ چھا یِوان؟ جلستم۔ شاباش۔ یہِ کٔمِس خٲطرٕ چھُ؟ واحد۔ یہِ تھٲیِو تُہۍ پانے لیکھِتھ پتہٕ۔ واحد۔ یہِ کٔمِس خٲطرٕ چھُ؟ مثنیٰ، ڈیول۔ یہِ کٔمِس خٲطرٕ چھُ؟ جمع۔ مگر یہ سب کس کے لیے ہے؟ سیکنڈ۔ Second person. اتھ کیٛاہ چھِ أسۍ عربی پٲٹھۍ ونان؟ مخاطب۔ کیٛاہ چھِ ونان؟ بعض لوٗکھ چھِ اتھ ونان حاضر تہِ۔ مخاطب ؤنۍتوس تُہۍ یا ؤنۍتوس حاضر۔ وۄنۍ کرو أسۍ پریکٹس امِچ۔ جلس، برونٛہہ کُن، دٔچھُن اتھ۔ جلست۔ تو ایک، سۭتۍ سۭتۍ ترجمہٕ۔ جلست، ترجمہٕ۔ جلستما۔ جلستم۔ تم سب آدمی بیٹھے۔ گوٚو نا کلیئر؟ وۄنۍ چھُ اَسہِ اَنُن مؤنث کے لیے سیکنڈ پرسن۔ ییٚمِس گوٚو جلست، ییٚمِس گوٚو جلستی۔ وٕچھِو فرق کِتھ کٔنۍ چھِ گژھان۔ جلست، تو ایک بیٹھا، جلستی، تو ایک عورت بیٹھی۔ وۄنۍ گوٚو کھووُر اتھ۔ جلستی، تو ایک عورت بیٹھی۔ دۄن خٲطرٕ چھُ یِمن سیم یِوان۔ اتھ لیکھٕ بہٕ یِتھَے کٔنۍ۔ یہِ چھُ یِمن سیم، یہِ چھُ سیم۔ جلستما، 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 تم دو مرد بیٹھے، جلستما، تم دو عورتیں بیٹھی۔ أسۍ کِتھ کٔنۍ کرو فرق تیٚلہِ؟ کانٹیکسٹ وٕچھو نا أسۍ، کتھ چھا چلان مذکر سٕنٛز، کتھ چھا چلان مؤنث نِش۔ اگر مذکر، تیٚلہِ نِمو یہِ ہیوٗ جلستما، اگر مؤنث، تیٚلہِ نِمو یہِ ہیوٗ جلستما۔ چھُنہ؟ تَمہِ پتہٕ جلستم، تم سب بیٹھے، مرد، خواتین۔ جلستن، جلستن۔ أمِس گوٚو جلستم، أمِس گوٚو جلستن۔ وۄنۍ کرو أسۍ شٮ۪نوَے پریکٹس بالاشارہ۔ کٔڑِو پنٕنۍ اَتھٕ نٮ۪بر۔ جیسے جلس، یوکُن وٕچھِتھ، جلس، جلسا، دو، جلسوا، جلست، جلستا، جلسن، جلست، ایک کے لیے، جلستما، جلستم، جلستی، جلستما، جلستن۔ وۄنۍ کُکُن چھُ گژھُن اَسہِ؟ سپیکر۔ تھرڈ پرسن نہٕ کینٛہہ، فرسٹ پرسن۔ وۄنۍ نِمو أسۍ فرسٹ پرسن۔ اتھ منٛز چھِ اَسہِ، چوٗنٛکہِ یُس فرسٹ پرسن آسان چھُ، اتھ منٛز چھُ مُشترک آسان، مُذکر ٲسۍتن یا، جیسے I، یہِ چھِ أسۍ دۄنوٕنی خٲطرٕ اَنان، we دۄنوٕنی خٲطرٕ اَنان، ییٚتہِ تہِ چھُ تی، ییٚتہِ چھُنہٕ تۄہہِ الگ الگ حرف، یہِ وٲڈ اَنُن۔ وٕچھِو، جلست، جلست۔ اتھ نیرِ ترجُم، میں ایک مرد بیٹھا، میں ایک عورت بیٹھی، دۄنوَے۔ میں ایک مرد بیٹھا، میں ایک عورت، دۄنوَے چھِنہ مُراد؟ مگر جلست کس کے لیے ہے؟ واحد۔ سۭتۍ لیکھزیوس مُذکر پلس مؤنث، واحد مُذکر پلس مؤنث۔ اگر وۄنۍ آسہِ اَسہِ ڈُوَل یا جمع، تَتہِ چھُ اَسہِ اَکُے اَنُن، جلسنا۔ جلسنا۔ یَتھ تھاوو بہٕ لیکھِتھ، یہِ گوٚو واحد، یہِ گوٚو مُذکر پلس مؤنث۔ یَتھ گوٚو لیکھُن سیوٚد، یہِ ہسا چھُ مثنیٰ پلس جمع، پتہٕ گوٚو مُذکر تہٕ مؤنث۔ اَتھ کیٛاہ چھِ أسۍ لیکھان یورٕ؟ یہِ گوٚو فرسٹ پرسن تہٕ اَتھ چھِ أسۍ لیکھان متکلم۔ متکلم کسے کہتے ہیں؟ سپیکر کو۔ ٹھیٖک چھا؟ بنان آسہِ، أتھی چھِ وَنان گردان اردو پٲٹھۍ۔ عربی پٲٹھۍ کیٛاہ چھِس وَنان؟ عربی پٲٹھۍ چھِس وَنان تصریف، تصریف الافعال، تصریف الافعال۔ تصریف الافعال مطلب گٔے فعلوں کی فارمیشن۔ فعل کِتھ کٔنۍ چھِ أسۍ بناوان؟ جلس، جلس، جلسوا، جلست، جلستا، جلسن۔ فارمیشن۔ اَتھ چھِ وَنان عربی پٲٹھۍ تصریف، اردو پٲٹھۍ چھِس وَنان گردان۔ ٹھیٖک چھا؟ وۄنۍ کروا پریکٹس أسۍ؟ چلیے۔ صرف چھُ تۄہہِ اکھ سمجھُن، اکھ توٚرُو نہٕ تۄہہِ سمجھ۔ ییٖتیٛاہ تہِ فعل آسن، تُہۍ ہیٚکِو تِم پانے بنٲیِتھ، مگر أکِس چھِ گرِ کرٕنۍ پریکٹس ضروٗری۔ کٔرِو پریکٹس بالاشارہ۔ چلیے۔ جلس، جلسا، جلسوا، جلست، جلستا، جلسن، جلست، جلستما، جلستم، جلستی، جلستما، جلستن۔ ییٚلہِ أسۍ متکلم ونو نا، مذکر کے لیے ایک انگلی، مؤنث کے لیے ایک انگلی۔ جلست، جلس، دۄن خٲطرٕ جلسنا، جمع کے لیے پورا جلسنا۔ بیٚیہِ کرو اکہِ پھِرِ، مگر وۄنۍ کرو بیٚکِس فعلس۔ یہ فعل دیکھ، بہٕ دِمہٕ تۄہہِ بیٚکِس مثال۔ جیسے خرج، أتھی کرو اتھ پٮ۪ٹھ پریکٹس۔ کٔرِو۔ یوکُن وٕچھ، برابر بنہِ یِتھَے کٔنۍ۔ خرج، خرجا، خرجوا، خرجت، خرجتا، خرجن، خرجن، خرجت، خرجتما، خرجتم، خرجتی، خرجتما، خرجتن، خرج، خرجت، خرجنا، خرجنا۔ بیٛاکھ فعل۔ وضع۔ شاباش۔ وضع۔ وۄنۍ ما چھِ اَسہِ معنی پَے؟ اَسہِ چھُنہٕ معنَس کُن گژھُن تہِ کِہیٖنۍ۔ چھا ٹھیٖک؟ اَسہِ چھِ فی الحال پریکٹس کَرٕنۍ۔ وضع، وضعا، وضعوا، وضعت، وضعتا، وضعن۔ وضعت، وضعتما، وضعتم۔ شاباش۔ وضعتی، وضعتما، وضعتن۔ وضعت، وضعنا، وضعن۔ بیٛاکھ اکھ تام خوشی موٗجوٗب۔ قتل۔ کٔرِو۔ کٔرِو شاباش۔ وۄنۍ کٔرِو تُہی۔ أکسٕے آوازِ منٛز۔ قتل۔ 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 قتلنا۔ یہِ چھُ درس۔ اگر تُہۍ وۄنۍ گرِ تہِ پٔرِو نا، یہِ مۄکلو تُہۍ پٔرِتھ۔ یُتُے چھُ درس۔ بیٚیہِ چھُنہٕ طوفان۔ سبحانك اللهم وبحمدك۔